کِتابن منٛز چھُ لیکھِتھ، زٕے صفت چھِ دُنیاہس منٛز۔ کٔژ؟ تِمنٕے تحت چھِ باقٕے سٲری صفت۔ یا چھُ جمال، یا چھُ جلال۔ یا چھُ جمال۔ سوال، جمالس منٛز کیٛاہ چھُ یِوان؟ جمالس تحت چھِ تِم سٲری چیٖز یِوان، یِم أسۍ یژھان چھِ۔ صحت چھُ، خوٗبصوٗرتی چھِ، باقٕے گریٖنری چھِ، سیٖنری چھِ، آرام چھُ، راحت چھُ، عزت چھُ، آبرو چھُ۔ یہِ اِنسان یژھان، یَتھ منٛز تٔمِس آرام میلہِ، خۄش گژھِ، سورُے پوش چھِ، کٕم کٕم چھِ، یہِ گوٚو جمال۔ کیٛاہ گوٚو؟ خۄداے جلالس تحت کیٛاہ چھُ؟ اللہ تعالیٰ ہن سہلاب، کیٛاہ؟ ترٛٹہٕ، بُنِلۍ، حٲدثات، بٮ۪مارِ، تکلیٖف، یہِ نہٕ اِنسان یژھان چھُ، کھوژان چھُ، یہِ گوٚو جلال۔ کیٛاہ گوٚو؟ دُنیاہَس منٛز ییٚلہِ تہِ نظر ترٛاوو، بٕتھِ پیٚیہِ، یا پیٚیہِ جلال بٕتھِ، یا پیٚیہِ جمال بٕتھِ۔ کیٛاہ چھُنہ؟ اَکھ اِنسان چھُ پَکان اَکہِ محلہٕ کِنۍ، أکِس محلَس منٛز ووت، اَتہِ وُچھ خانٛدر۔ کیٛاہ وُچھُن؟ خوشی سارنٕے۔ برونٛٹھ پَہَن پوٚک، اَتہِ ٲسۍ پَکناوان اورٕ مَیتَس۔ کٔمِس؟ گوٚو گۄڈٕنیُک چیٖز ییٚلہِ وُچھُن، یہِ چھُ تھاوُن جمالَس سۭتۍ تعلُق، سٲری چھِ خۄش۔ کیٛاہ چھِ؟ برونٛٹھ پَہَن پوٚک، اورٕ ٲسۍ پَکناوان کٔمِس؟ جنازَس۔ یہِ چھُ تھاوُن کَس سۭتۍ تعلُق؟ جلالَس سۭتۍ۔ تہٕ بُزرگن فرمو، کبھی نظر میں جمال تیرا، کبھی نظر میں جلال تیرا، بس اب دل اور خیال تیرا، وہاں سے کسی کا گزر نہیں۔